مبشر ویری اونمت خطیب سہ نعت خان سہ عالم کی ام کور مسئلہ بیان تراویح پریو 8 پروا 20 پروا 30 پروا 40 پروا پریو لڑائی ما کریو کی وارائین یم رکھن تراونچ کوشش کرن 8 چھا 20 چھا 30 پڑھو بہ چھس 3 سۭتۍ آز کٔژ پڑھو 30 40 ییژاہ مرضی چھو پڑھو 20 تہٕ 8 پٮ۪ٹھ مہ بنٲیِو لڑٲے اگر نماز پرنی ییژاہ پریو تیژاہ لڑائی ما کریو کی سہ دِوان دلیل 30 پڑھو امام مالک اوس 30 سۭتۍ امام مالک رحمۃ اللہ علیہ 30 رکعت تراویح پرمس بہ 30 رکعت ونان یم رات تانۍ ٲسۍ ونان 8 چھِ جٲیز آج چھِ دپان 30 چھِ پرنہِ اگر امام مالک رحمۃ اللہ علیہ 30 رکعت تراویح پرِ ادٕ ژےٚ کیازِ تھومُت وٕنیُک تانۍ قوم گمراہ کٔرِتھ 8 چھِ پرنہِ ژےٚ کیازِ پرِ تہٕ تنہٕ پٮ۪ٹھ 30 رکعت حضرت عمر فاروق رضی اللہ تعالیٰ عنہ تٔمۍ سٕنٛز 20 رکعت چھے نہٕ ژےٚ قابلِ قبوٗل کینٛہہ امام مالک رحمۃ اللہ علیہ سٕنٛز 30 رکعت چھے ژےٚ قابلِ قبوٗل امام اعظم ابو حنیفہ سٕنٛدۍ مقلد تِم گٔے مشرک اور ژٕ کرکھ امام مالک رحمۃ اللہ سٕنٛز تقلید ژٕ چھُکھ نا مشرک کینٛہہ ژٕ چھُکھ بوٚڑ مشرک تیٚلہِ ییٚمۍ یہِ ووٚن امام مالک رحمۃ اللہ علیہ پرِ 30 رکعت تراویح اتھ چھِ ونان نفس پرستی ییٚتِکۍ لُکھ روزن وٲلۍ تِمے 20 پران تتِکۍ یِم تہِ اہل حدیث حضرات چھِ یِوان سانہِ مسجد پاکس منٛز تِم پران 20 رکعت تراویح فال ویٖرٕ پٮ۪ٹھ یِمن سمجھاونہِ بخاری شریفس منٛز چھُ 8 8 ہٕنٛز روایت ملان بخاری یس اندر پڑھو مختصر پڑھو یہ سٲنۍ گزٲرش تیٚلہِ چھُ ثٲبت دیُن کٔرِتھ جناب نبی اکرم صلی اللہ علیہ وسلم چھُ ہر ؤری 8 رکعت تراویح پرمژ پوٗرٕ رٮ۪تس 8 رکعت پرنہِ قرآن بوزُن خۄفتن نماز پٔرِتھ یہِ تراویح پرٕنۍ اور تمہِ پتہٕ 3 رکعت وِتر تہِ پرٕنۍ